ژےٚ نوٗر پانس، حوٗر چھے ونوان اتھ ہاشانس۔ اللہ علیک یا وسلم علیک یا۔ چھُے نہٕ کانٛہہ سٲنی منٛز جہانس، حوٗر چھے ونوان اتھ ہاشانس۔ صلی اللہ علیک یا محبت وسلم۔ حلیمہ چون گرٕ ییٚلہِ ژاو محبوب، مےٚ بوٗزُم زرٕ زارس آیہِ اند یِن شوٗب، مگر وُپُن ژاو سۭتۍ برکت ہٮ۪تھ گرانس۔ حوٗر چھے ونوان اتھ ہاشانس۔ اللہ علیک یا لم علیک یا۔ آمنہ چھے ونان بدلٕے نظارہ، چانہِ وقتِ ولادت وُچھ مےٚ یارا۔ اُمتی اُمتی اوس پٮ۪ٹھٕ دہانس، حوٗر چھے ونوان اتھ ہاشانس۔ اللہ۔ شاباش۔ لا یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا، خدایا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاجت مندن ہٕنٛدۍ حاجت روا۔ یا اللہ، اتھ دارن والٮ۪ن یٲری، آمین کرن والٮ۪ن یٲری۔ یا اللہ، یوٚت یِوان والٮ۪ن یٲری۔ خدایا، یِم ہسپتالن اندر بیمار، تِمن شفا۔ اسہِ چھُ لۄکُٹ اکھ مومن بشیر، کینسر پیشنٹ، تِہنٛدیو گرِکیو ووٚن دعا کٔرزیو، اللہ تعالیٰ کٔرنس از شفایت کاملہ، شفایت عاجلہ عطا۔ خدایا، یہِ سٲرٕے مجلس کرُن آباد، وسیلن مٔنٛزۍ شاہی بغداد۔ یا اللہ، یِم بے روزگار تِمن روزگار، یِم پٔرِتھ لیکھِتھ بیکار تِمن سوز روزگار۔ ہاں میانہِ پروردگارا، ٲسِن ستہِ حسن یِم بے اولاد تِمن نیک اولاد، یِمن سوٗزِ تِمن پوشناو، یِمن طمع تِمن ان جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ کریما، یِم در قٲد تِم کرتکھ رہا، ربا، یِم در جیل تِم کرتکھ رہا، واتناوُکھ پنُن گرٕ بصحت و سلامت۔ یا اللہ، یِم گٔے تِمن کر مغفرت، اسہِ زندن کر اصلُک ہدایت، تِمن کر تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان، ییٚلہِ نِکھ تیٚلہِ نِزِ۔